नाज़रीन किराम अस्सलाम वालेकुम। आप देख रहे हैं उर्दू वर्ल्ड श्रीनगर और मैं हूं सैयद इरफान नबी के साथ आपका मेज़बान सैयद नारबली। चूँकि हम डिस्ट्रिक्ट बडगाम के अंदरून गाँवों का दौरा कर रहे हैं, वहाँ के मसाइल हम उभार रहे हैं और सुन रहे हैं। बहुत सारे मसाइल हैं जो हमने डिस्ट्रिक्ट एडमिनिस्ट्रेशन तक पहुँचाए हैं और अभी बहुत सारे ऐसे मसाइल हैं जो अफसर आला हुकाम तक पहुँचाने बाकी हैं। आज हम इस सिलसिले में रटसुन गाँव में आए हैं। रटसुन गाँव जो बिल्कुल डिस्ट्रिक्ट बडगाम का एक अंदरून गाँव है। इस गाँव में तकरीबन 1100 चूल्हे रहते हैं। 10,000 के करीब यहाँ की आबादी है। बहुत सारी मुश्किलात हैं हमारे आवाम को, जगह जगह गुनागुन मुश्किलात से लोग दुचार हैं। आज हम जानने की कोशिश करेंगे कि ये जो रटसुन है, जो एक अंदरून इलाका है, यहाँ के लोगों को किन मुश्किलात का सामना है, सरकार इनके लिए क्या कर रही है, जो कंसर्न एमएलए साहब है उनका कितना यहाँ पे कंट्रीब्यूशन है, ये सब जानने के लिए आज हम बात करेंगे यहाँ के लोगों के साथ। भाई साहब तक क्या इसमें शरीफ गुलाम अहमद डार तो मे वन तो उर्दू वर्ल्ड टीम वनकस योर आम टीम डिस्ट्रिक्ट मसला गामन हंद मसाइल तुलान पे अफसर तान निमान तह क्या मुश्किलात रटसुन जनाब अस गए पतिम 3 वरी वाटर सप्लाई स्कीम आमस यह नानी दोबा थोन खनित तो पत आव नुन तान 4-5 वोप DSS गए डिवीजन कमिश्नरस गए अत कह पृछान वनकस कुछ आब चवान यो कलवन वो हाव आब बोतल अनव ब्रो कुन आब बोतल हावस अफसरस गोवा अकन लागान पाइप लोन बेक वरी निवान कड़ित तो दपान वसा वो बदल लोन लोन आय नान दोक पत्म वरी अत 5 करोड़ गमत मंजूर दोबा थोन खनित ये पे हर तान सन 2-4 कुनाल जमीन तबाह कर ठेकेदार कम रटान करान कह पत्म लट जनाब बनो तो मे आरबलस मज कदल अरबानस तो रटसुनस दरमियान दोब थोन 3 वरियन खनित पे तथ मे शुर फटान सुन पे दोब अति त्रा सह पूर पे लूको नाले सोखनागस कदल वनकस कप तरा अगर तुम और ब्यूरो वगैरह गसान अर पथन मागम किन नत गसान ब्यूरो किन अर पहन जमीन मिलवान अगर रावच ग जमीन अप 10-70 रपी लगान रावच गस थोज वार एमएलए कुछ एमएलए उमर अब्दुल्ला तमिस छुना तुम वोनमुत जान मसला वोन तमिस तान क्या आज ना ये सात एमएलए हुकूमत चलान तम सात गो ना तमिस गए तम सात दोक यह प्लानस मज थोमुत कोर कहें। अच्छा बाकी बाकी पावर सड़क गली पावर वरियन पे रटसुन लोन सह लगित सिर्फ कंड तारन हज लगे तथ फ्रस टुकर पान कजर फ्रस टुकर होती लगित चकन कहें। शुक्रिया तार दिख वारिया लट वुन तान मगर अदर खाली मे वन तो साहब तुम ये रटसुन बिल्कुल रटसुन रोजान वैसे शहरी क्या तुम बसान ये मुश्किलात आम मुश्किलात सारी आबिक मुश्किलात पावरिक मुश्किलात सड़कन मुश्किलात सठा उलझनस मज गामस मज बस्ती करान बर्दाश्त ये वारिया किस्म प्रॉब्लम सठा मुश्किलात मज दोह कर आब पावर मेन सड़क कह जरिए गाठ गाठन पे तम वाता सलब सब मगर पावर आब बाकी कह चीज बिल्कुल मशगूल गमत छन गमत इलाकों नश मतलब सड़क प्रॉब्लम आब प्रॉब्लम पावर प्रॉब्लम सठा मुश्किलात ये गामस मज सठा मुश्किलात सान ये दोह कोशिश कर वनकस जमींदारी हूं मौका चूंकि थल हेचन तैयार गन एग्रीकल्चर डिपार्टमेंटो अफसर बिल्कुल ना कहें यपर ये ब्योल वगैरह कत यह अनान एग्रीकल्चर पे बे गरन मज तान मगर आब मुश्किलात यह कर वनकस चन आब मुश्किलात गसान जमीन खतर आब सिंचाई आब सह मुश्किलात तथ बड़ नालन प्रॉब्लम गम तम बंद गम तथ हेकान मेन सफाई तथ गसान बाकी चीज गसान ठेकेदार वेकदार रटान ठेक रटान मौकस पे कह आजकल सठा मुश्किलात हफीजुल्लाह डार क्या दिक्कत रटसुन ब्रगा तो हेच नत क्या सूद कुछ मसल यु जन बनो फिलहाल बोड़ बार मसल आबुक बोड़ बार मसल वनकस इरिगेशन बोड़ बार मसल कदल
یہ پاور بوڑ بار مسلہ ہسپتال برابر سپلائی تہ واتان کہین ڈاکٹر آسان تتہ مگر ڈاکٹر تہ مگر سٹاف برابر کی اس گھس لیڈی ڈاکٹر آسن بیٚیہِ گوٚژھ آسُن نایٹس ڈاکٹر اچھا لیڈیز ڈاکٹر چھنہ اتہ کہیں جانیک چھن کم اگر ماج بین کُنہِ ساتہٕ چھِ آسان گوبہِ خور چھِ آسان تۄہہِ کوٚت چھُ پیٚوان گژھُن اَسہِ چھُ یا بیٖرو تہٕ نتہٕ باغ منٛز اچھا چونکہ تُہۍ چھِو وَنان بیٖرو چھُنہٕ اَسہِ کٔدٕل نالے سۄکھٕ ناگس پٮ۪ٹھ کِہیٖنۍ تۄہہِ کوتاہ مُشکل گژھان چھُ تَمہِ ساتہٕ پتہٕ بیٖرو 1 کِلوٗمیٖٹر پیٚوان نیُن باے روڈ حظ 1 کِلوٗمیٖٹر چھُ پیٚوان نیُن یہِ بیٖرو حظ تہٕ 4 کِلوٗمیٖٹر چھُ پیٚوان نیُن ماگم پیشنٹ اچھا مےٚ ؤنۍتو بلاک ڈیولپمنٹ یہِ دفتر کُس چھُ تۄہہِ تۄہہِ چھا رٹسنس پنُن بالکل بلاک ڈیولپمنٹ بلاک چھُ اَسہِ رٹسُن حظ مگر نہٕ آسنس برابر کٲما کارا کیُتھ کران بس حظ خۄدٲیی چھُ حٲفظ یِم چھا گلی کوچہِ چھِنا بناوان گلی کوچ حظ چھِ بناوان مگر پننٮ۪ن گلی کوچ چھِ بناوان مگر پننٮ۪ن تۄہہِ چھا یِم پنٕنۍ مسلہٕ ڈسٹرکٹ ایڈمنسٹریشنس تانۍ زانٛہہ واتنٲومٕتۍ بلاک آفیسرس گٔیس بہٕ اکہِ دۄہ کٲم ٲس چلان تتھ اوس رۄپیس 4 لچھ مےٚ دوٚپ جناب اتھ کٔرۍتو کٲم اتھ ہُرٲیتو بیٚیہِ کینٛہہ دوٚپُن اتھ چھِ لیبل اَسہِ لاگٕنۍ مےٚ دوٚپ اصل گٔے لیبلٕے گٔے نہ حظ منٛزٕ گٔے 2 دۄہ اتھ ڈوزر کران کٲم 700 لیبر دوٚپُن مےٚ چھِ اتھ پتہٕ اوس سُہ ڈوزر سٕنٛدِ خٲطرٕ پتہٕ ووٚنُس مےٚ توتہِ دِژ ژٕ نظر کامہِ پٮ۪ٹھ مےٚ جناب ژٕ آفیسر بہٕ چھُس ان پڑھ مگر ژٕ وٕچھ توتہِ کٲم دوٚپُن یہِ گٔے نہٕ میٲنۍ کٲم گٔژھِو وِجلنس گٔژھِو مےٚ ؤنۍتو اکھ چیٖز حٲج صٲب یہِ چھِ وَنان بی ڈی او صٲبس گٔیوس بہٕ تٔمۍ نسا کوٚر نہٕ ریسپانڈ کینٛہہ چوٗنٛکہِ افسر چھُ آسان عوامُک خدمت گار سُہ چھُ آسان لُکن ہٕنٛدِ خدمت خٲطرٕ کیازِ یُس تہِ کانٛہہ سرکٲرۍ افسر یا مُلٲزِم چھُ یہِ چھُ تنخواہ نِوان لُکن ہٕنٛدِ ٹیکسہٕ پٮ۪ٹھ یہِ چھُ لُکن ہُنٛد خدمت گار آسان اگر بی ڈی او صٲبن یِمن ریسپانڈ دیُت نہٕ کینٛہہ بہٕ ٲسۍ اکھ سیٖنیر سِٹیٖزن تُہۍ گوٚو نا اے سی ڈی یس پتہٕ یہِ مسلہٕ یتھ نہ حظ کِہیٖنۍ نہٕ کِہیٖنۍ گوٚو نا کیٛاہ گژھِ اَسہِ نہ حظ یِم ہاوان کِہیٖنۍ بہٕ کرٕ عرض حظ اَسہِ نہ حظ یہِ ییٚمیُک یُس اَسہِ ییٚتہِ بینٛک چھُ جموں کشمیٖر اَسہِ حظ گوٚو 1 رٮ۪تھ آسنَس ییٚتہِ منیجرس یہِ چھےٚ سٲنۍ أپیٖل أسۍ چھِ گٔمٕتۍ عمام یورٕ 30 گام گٔمٕتۍ أتھۍ سۭتۍ وٕنکیٚنس آوٕرۍ اَسہِ چھنہٕ کٕہٕنۍ کٲم اتھ نیران بینٛک منیجر چھُ اَسہِ بِلکُل اہم وٕنکیٚنس اَسہِ گٔے رٮ۪تھ آسنس کِہیٖنۍ بینٛک سُہ چھُنہ مینیجر صٲب چھُنہ یِوان کِہیٖنۍ کوٚرمُت تبدیٖل جناب پتہٕ ژھوٚدُکھ نہٕ کانٛہہ اتہِ کُس مُلٲزِم کانٛہہ آسان مُلٲزِم سٲری ہُم باقٕے بِچٲرۍ تِم چھِنہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ یُتھ بینٛک منیجر ہیٚکہِ کٔرِتھ ہُہ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ اچھا مےٚ ؤنۍتو یہِ اِرِگیشن ڈپارٹمنٹن چھا یپٲرۍ یِم کۄلہٕ وۄلہٕ درُستہٕ کَرِمَژٕ اچھا یِمن حظ ووٚن تہِ اَسہِ چھُ یتھ درس پاز اتھ کٔرِو اتھ حظ لگہِ نہٕ کِہیٖنۍ حظ کوٚرُکھ نہٕ بوز حظ جناب محترم ژٕ یِکھ مےٚ سۭتۍ ژٕ نٔنی پوٚز تہٕ اپوٚز اَسہِ چھِ کۄلہٕ خستہٕ حال یعنی کہِ اگر آب أسۍ کھالو زٔمیٖنس برابر چھِ لگان 20 نفر تمہِ پتہٕ تہِ چھِ آسان ڈٔنٛڈ گٔمٕژ صُبحٲے بۄن یِمن چھا تتھ یِم ناوٕ واوٕ بنٲیمژ کِہیٖنۍ تہِ حظ ٹوٹلی نہٕ کِہیٖنۍ پکھ مےٚ سۭتۍ بہٕ ہاوے یِمن دفترس پٮ۪ٹھ گٔیو تُہۍ کُنہِ جایہِ کٲنٛسہِ افسرس واریاہ لٹہِ گٔیے أسۍ مگر تتھ دِتُکھ نہٕ توجہ ٹوٹلی نمبر 1 نمبر 2 چھِ أسۍ سُہ آب چٮ۪وان أسۍ چھِ ونان سیٚودُے میادس منٛز بوٚمسٕے نمبر 3 نان چھِ آسان بچس تھپ کٔرِو نمبر 3 نان حظ چھِ آسان بچس تمہِ کھۄتہٕ 2 کٲشِر پٲٹھۍ مضبوٗط ییٖژاہ ہایٹیشن اَسہِ پکان چھُ زٔمیٖن مٔنٛزۍ أسۍ گژھو مارٕ کُنہِ ساتہٕ سٲری لوٗکھ اورٕ کھاہ منٛز گژھو وحدُاللہ شریٖفس پتہٕ چھِ اگر پوٚز کتھ چھِ مولوی صٲب تۄہہِ کوتاہ کال باسیو یِم زن یِم تارٕ چھِ ییٚتہِ لٲگِتھ پول چھِ لٲگِتھ یِمن کوتاہ کالا آسہِ گوٚمُت تقریٖبن اعوذ باللہ من الشیطان بسم اللہ السلام علیکم ورحمۃ اللہ وبرکاتہ أسۍ حظ چھِ روزان حظ ییٚتھۍ علاقس منٛز تتھ حظ چھِ ونان علاقہٕ میٖر پوٗر حظ سٲنِس گامس ناو مگر یِوان حظ چھِ ییٚتھۍ ییٚلہِ حظ أسۍ نظر چھِ تراوان کہِ اَسہِ حظ چھُ لگ بگ أکِس سٹیشنس پٮ۪ٹھ حظ چھِ کم سے کم 10 20 30 گام حظ مُشتمل لیکن یِم نہ حظ چھِنہٕ واتان حظ اتھ کِہیٖنۍ حظ پوٗرٕ ییٚلہِ حظ وٕچھو پگہہ حظ چھُ ماہِ شام ماہِ مُبارک حظ چھُ پگہہ اَسہِ نہ حظ چھُ وٕنکیٚن پاور چلان کِہیٖنۍ یتھ اندر اَسہِ لگ بگ 3 دۄہ گٔے اَسہِ پاور یا 4 دۄہ وٕچھنسٕے پاور تہِ نہ حظ چھِنہٕ اَسہِ وٕچھان کِہیٖنۍ ییٚلہِ أسۍ وۄنۍ آبس تہِ دِمو نظر کینٛہہ گام چھِ آبہٕ سۭتۍ پریشان کینٛہہ گام چھِ پاورٕ سۭتۍ پریشان کانٛہہ تہِ سہوٗلیت چھِ اَسہِ یِوان اگر وٕچھو ہاسپِٹلس کُن تتہِ چھُنہٕ سُہ دوٲیات موٗجوٗد کِہیٖنۍ یۄس وٕنکیٚن بچن ٲس ضوٚرتھ یا بٮ۪مارس گٔژھ آسٕنۍ ضروٗرت روتلہِ چھِ پیٚوان اگر اَسہِ بٮ۪مار گژھِ یا ژٕ گژھو ہاسپِٹل تِم چھِ دپان صوُر چالان تِم دپان جے وی سی چالان سُہ کیٛاہ وجوٗہات چھِ اَسہِ ییٚلہِ جے وی چھِ واتان اڑوتی چھِ آسان بٮ۪مار ڈیتھ گوٚمُت تور چھُنہٕ واتان کینٛہہ تِکیازِ تتہِ چھُنہٕ سۄ سہوٗلیت حظ موٗجوٗد ایمبولینس چھا اتھ ہسپتالس ییٚتہِ حظ چھِ مگر ییٚتہِ بہٕ چھُس روزان میٖر پوٗرِس منٛز تتہِ نہ چھنہٕ ایمبولینس میٖر پورہ چھنہٕ سۄ چھِ گام ییٚتس ییٚتہِ چھا رٹسونس چھا رٹسونس چھِ مگر سٲنِس گامس چھِنہٕ میٖر پوٗرِس چھنہٕ کینٛہہ تتہِ چھِ ڈِسپنسری حظ لۄکُٹ 350 چولن پٮ۪ٹھ چھِ ڈِسپنسری لۄکٕٹ تتہِ چھُنہٕ ڈاکٹر چھِ آسان ڈیوٹی پٮ۪ٹھ مگر تتہِ چھُنہٕ بِچارن تِمن
دوا چھُنہٕ حظ تَتہِ کِہیٖنۍ حظ یُس فیسلٹیز چھکھ نہٕ کینٛہہ اہن حظ آ فیسلٹی چھِنہٕ کِہیٖنۍ یہ رٹ سُنس ہسپتال اگر کٲشِر پٲٹھۍ گلوکوز آسہِ لاگُن 3 چھِ بیڈ پتہٕ چھِ أڑۍ ساوان نیبرٕ کَنہِ پارکہِ منٛز یہ چھ پوٚز کتھ یہ چھ غلط کینٛہہ اگر حظ تارِ کُٹھ وٕچھکھ ژٕ یپٲرۍ ہاے ٹیشن لٲنہِ منٛز چھِ تِمن مٔتھمٕتۍ کھۄڈٕ کیٚمۍ بہٕ حظ وٕنکیٚنس تتھ جان منٛز لمان بہٕ حظ زینٕے تِم تارِ کُٹھۍ ٲسِکھ لٲگمٕتۍ مطلب پٔتمٮ۪ن ؤرین بدلووُکھ نہ زٕہٕنۍ تِم ٹوٹلی نہٕ چیٖنہِ لٲجِکھ نہٕ بدل پولس کینٛہہ ادٕ کتہِ پول پک مےٚ سۭتۍ وٕچھ حٲج صٲب تُہۍ چھِو حظ ییٚتہِ روزان مےٚ ؤنۍتو آرام سان تُہۍ چھِو بُزرگ شہری بُزرگ شہریَس چھِ واریاہ حقوٗقات آسان تۄہہِ کیٛاہ باسان چھُ تۄہہِ چھِ ماشاء اللہ واریاہ وٲنٛس تۄہہِ باسیٚو اَتھ کہِ تُہٕنٛزِ اَتھ عُمرِ منٛز آیہِ یور زانٛہہ تار بدلاونہٕ پول نہ تار آیہِ نہٕ بدلاونہٕ زانٛہہ زٕہٕنۍ تہِ نہ حظ نہ نہ تُہۍ گوٚوا زانٛہہ پنٛنِس MLA صٲبس نِش پٔتمٮ۪ن ؤرین ییٚلہِ حکوٗمت أسۍ حظ گٔے پرٛٮ۪تھ کٲنٛسہِ نِش ووٹن کِتھ چھِ أسۍ دٔرۍ مگر اتھ کِتھ چھِنہٕ أسۍ دٔرۍ کینٛہہ ساروے کھۄتہٕ حظ واٹر سپلاے سکیٖم چھِ اَسہِ یتھ کوہس دِتۍ اَسہِ 50 کنال زٔمیٖن دِتۍ 5 کنال زٔمیٖن دِتۍ اَسہِ اتھ مگر اتھ نٮ۪سبت حظ کھوٚنُکھ مگر أتی ترٛووُکھ بیٚیہِ سۄ کٲم کیٛاہ اوس فلٹر ٲس لگاوُن تتٕتھۍ تتھ کٔڑٕکھ بِل تہٕ مۄکلووُکھ تٔتی تھوٚوُکھ کھٔنِتھ آب کتہِ پٮ۪ٹھ اوس یِوان توٚتتھ آب اوس یِمن انُن بیٖری پٮ۪ٹھٕ نالے سۄکھناگ پٮ۪ٹھٕ سُہ اوس فلٹر کرُن ادٕ اوس اَسہِ چوٚن أسۍ چھِ کھٮ۪وان کیٚمۍ کرۭل چھِ أسۍ کھٮ۪وان اکثر حظ چھِ ییٚتہِ بٮ۪مارِ زیادٕ اَمے آبہٕ گنٛدٕ ییٚتہِ چھُ آب گنٛدٕ ژتجی نفر چھِ ییٚتہِ مُلٲزِم تِم چھِنہٕ نیران اور ڈیوٹی کینٛہہ وۄتھ وٕچھ پایپ لاگان وٕنۍ کیٛاہ چھُ آب مطلب یِم چھِ تتھ دیکھ بال مُلٲزِم کران نوٹسہِ منٛز ووٚنوُ نا تۄہہِ گٔیے سۄ أسۍ نہ حظ دیکھ بال کرہے مُلٲزِم مگر اَسہِ گوٚژھ آسُن آب صاف ژورن لڑکن لۄکٹن 4 لڑکن گوٚو اوترٕ پٮ۪ٹھ اَمے آب سۭتۍ ٹوٗمر مےٚ ؤنۍتو اکھ چیٖز تُہۍ اگر أسۍ وٕچھو نالے سۄکھناگ یہِ چھُ بالکُل نزدیٖک یتھ رٹسون علاقس اگر امہِ نالہٕ پٮ۪ٹھ آب لفٹ کرِ گورمنٹ فلٹر تتھ بنایہِ یہِ چھُ واریاہ آسان بِلکُل یہِ پُزِشنہ کرو نا تۄہہِ زانٛہہ جناب ییٚکیٛاہ 5 کنال زٔمیٖن دِتمٕتۍ لٲجِس کھوٚنُکھ بیٚیہِ کھوٚنُکھ أتی ژھٕنُکھ ترٲیِتھ بِل کٔڑہس مۄکلیٛا ٹنٛڈ اچھا یۄس یہِ سڑک یپٲرۍ چھِ أسۍ تہِ آیہِ اپٲری اورٕ ٲس اکھ اگر صوبوٗن یورٕ وسہِ اورٕ یی بیاکھ سڑک دوٚیِم چلہِ نہٕ کینٛہہ دوٚیِم چلہِ نہٕ مگر اتٮ۪تھ کرٕ ہا بہٕ عرض چوٗنٛکہِ پبلکس تہِ گورمنٹ گوٚو پننہِ جایہِ سرکارس پزِ لُکن ہٕنٛز دیکھ بال کرٕنۍ مگر ییٚلہِ أسۍ لُکن ہُنٛد وٕچھو لُکو تہِ چھِ دٔچھُن کھووٕرۍ دیوار بنٲومٕتۍ مگر جناب اَسہِ چھِ پانہٕ کٔڑمٕژ لوٗکو یہِ سڑک یہِ ترٛوو پرُس یتھ گورمنٹن میقدم یہِ چھِ لوٗکو پانہٕ کٔڑمٕژ یہِ اوس روڈ یہِ چھِ اَسہِ پانہٕ کوٚڑمُت یہِ چھُنہٕ گورمنٹن کوٚڑمُت یِتھ پٲٹھۍ کینٛہہ یہِ چھُ جناب عالیٰ پانہٕ کوٚڑمُت وۄنۍ گوٚو میقدم ترٛووُس پرُس کینٛژھو نفرو کوٚرُس اورٕ یورٕ تِمن تہِ کٔرِنۍ خۄدا یٲری أسۍ گٔے کُنہِ منٛز تھوڑا بہت ہُہ چھُنہٕ اَسہِ وُنہِ گورمنٹُک آو اورٕ پروگرام نہ سا یہِ جاے تُلِو ہُہ جاے تُلِو یہِ آو نہٕ کینٛہہ عوام ہیٚکہِ نہٕ تتھ منٛز کٔرِتھ کینٛہہ جناب تتھ چھُ وجہ اگر مےٚ چھِ ییٚتِچ سڑکہِ پٮ۪ٹھ مکان چھُنہ مےٚ زن یِن نمہٕ مےٚ چھِ 10 رِشتہٕ دار یہِ تہِ گژھان یِتھ پٲٹھۍ پالٹی جناب ہُتھ پٲٹھۍ ییٚلہِ گورمنٹ کڑان چھُ گورمنٹ چھُ یِمن اگر یِمن اصل آسہِ سُہ چھُ یِمن دِوان معاوضہٕ مطلب پبلک چھُ تیار اگر یہِ چھِ سُستی R&B ڈپارٹمنٹ میٹرکس تام میٹرکس تام حظ چھُ میٹرکس سٹاف چھا سٮ۪ٹھاہ سٹاف چھُنہٕ تیوٗتاہ کینٛہہ یوٗتاہ آسُن گوٚژھ تہٕ تیوٗت چھُنہٕ کینٛہہ تہٕ کرے اَسہِ تہِ 2-3 لٹہِ کرے اَسہِ DC صٲبس تہِ ییٚمِس چیف ایجوکیشن آفیسر بڈگامس تہِ کرے اَسہِ واریاہ رِکویسٹ کہِ اَسہِ گوٚژھ سٹاف تہِ بڑُن تہٕ بیٚیہِ کرے اَسہِ رِکمنڈ اَمہِ خٲطرٕ کہِ اَسہِ گوٚژھ 10+2 گژھُن ہایر سیکنڈری گٔژھ گژھٕنۍ کیازِ کہِ پاپلیشن چھِ واریاہ ییٚتہِ کہِ بیٚیہِ چھِ ییٚتہِ نزدیٖک تہِ کینٛہہ گام مِثال درگر ما چھُ میٖر پوٗر اُہُنٛد گام چھُ مکھوما چھُ یِم چھِ سٲری کران ییٚتی یہِ ہسا یہِ رجوٗ سارے رٹسونٕے رجوٗ چھُ رٹسونٕے کیازِ بلاک چھُ وٕنکیٚنس رٹسُن حظ کہِ اَمہِ موٗجوٗب ٲسۍ أسۍ دپان اَسہِ گٔژھ ہایر سیکنڈری گژھٕنۍ أسۍ ٲسۍ وٕنکٮ۪ن راتھ چیف ایجوکیشن آفیسر بڈگامس نِش تفصیٖلی انٹرویو تہِ دِمو تٔمۍ ووٚن اَسہِ حظ چھُ کٲفی پونٛسہٕ یِوان گورمنٹ کہِ طرفہٕ أسۍ چھِ یژھان یِمن سکوٗلن اپگریڈ تہِ کرُن بِلڈنگ سٹرکچر تہِ بناوُن فینسنگ کرٕنۍ گراوُنڈ بناوٕنۍ مگر یہِ چھُ تیٚلہِ پاسبل ییٚلہِ پبلک افسرس نِش گژھِ تۄہہِ چھُوا یِم چیٖز نوٹسہِ منٛز أنمٕتۍ أمۍ سٕنٛدِ آز چیف ایجوکیشن آفیسر بڈگام بِلکُل واریاہ لٹہِ کہِ اَمہِ برونٛٹھ تہِ اَسہِ حقیٖقتن اَسہِ واتنٲے یُس سیکٹری ایجوکیشن چھُ تٔمِس تانۍ تہِ واتنٲے اَسہِ یِم مسٲیِل کیوں کہِ اَڑٮ۪ن گامن منٛز چھِ لینڈ پیوان ژھانڈٕنۍ ییٚتہِ چھِ لینڈ ژھانڈٕنۍ کینٛہہ اگر گورمنٹ کرِ ہے ہسا بِلڈنگ بنایہِ ہے تہٕ ییٚتہِ اوس زٔمیٖن فرٛی آف کاسٹ مِلان اورٕ چھُ پیوان زٔمیٖن حظ
ژھانڈن कितना जमीन होगा तकरीबन आपके इस स्कूल के अहाते में इस वक्त? जितना गवर्नमेंट चाहे, मतलब उसमें कोई पाबंदी नहीं है? कोई पाबंदी नहीं। अभी सरकार कोई क्या बोलते हैं अपना वो गर्ल्स हॉस्टल भी बना रही है बहुत सारी जगहों पे, जैसे कल चीफ एजुकेशन अफसर ने बता दिया कि लोग काफ़ी कोऑपरेट करते हैं, ज़मीन दे रहे हैं, वो बिल्कुल तैयार है कि पब्लिक आए, हम उनको सहूलियत दें। मैं जाती हूँ गाँव घर घर पहुँचती हूँ, तो आप उसके पास कभी गए जो आज एजुकेशन चीफ एजुकेशन अफसर है? हाँ गए अम ब्रो अम ब्रो आए अम ब्रो वोक दोक अक दह डिस्ट्रिक्ट हॉस्पिटल बनान क्योंकि ये गांव तम खतर कर कोशिश अगर ये सो हॉस्पिटल गे वह बोजान योर आन सह गो खान सोबन कि वह कत अगर गर्ल्स हॉस्टल ये बने ये गांव गे गाँव तम फायदे। मैं वन तो ब्लॉक डेवलपमेंट कस काम कर एरिया में चूंकि हेडक्वार्टर आ पोस मगर तिथ काम ग गन पोस खर्चन इरिगेशन डिपार्टमेंटन कॉलन वॉलन देख रेखा कर्म आज ब्रो 5-6 वरी कोर्मुत मगर 5 वरी पत आज ब्रो 5 वरी न सैलाब पत डैमेज गया तम पत गोवा कह रिपेयर पत गो कहीं ना तम पत गो कहीं ना अम वर परस तक गो ब्लास्ट गो परस नुकसान गो दानिस नुकसान गो अ पत तथ मुआवजह दिन कह या जमीन गो रोड अम सैलाब सह आना अत पत ड्रेजिंग परस यम सा रोड गयो अत क्या वन दानिस तथ गया सर्वे तमुक मिलो ना तुम कंपनसेशन मुआवजा कह सर्वे वनवा कस तमुक मिल तहसीलदार सोब DC सोबस प्रत कस नश वात प्रत कस नोटिस मज कागजान तान रोद महदूद लेकिन ग्राउंड लेवल पे गो पत कह दोन डिपार्टमेंटन हूँ बिजली हूँ बिजली ये तकरीबन 900 चूल्ह यह गाँव मगर पावरस अगर चर त बेह तार पे सह कर रेख पावर यह गोडनुक मेन पॉइंट क्या ब्यूरो रिसीविंग स्टेशन अंडर लोड तो सह अवल लोड गसान ट्रांसफार्मर तत लगित मगर पत ग्रिड स्टेशन अहमदपोरा पे तत ट्रांसफार्मर खाली 50 मेगावाट 50 मेगावाटन निमुत गुलाम हसन मीर होर मिनिस्टर तम न्यू टंगमर्गस जनाब अली बेरू वनकस मागम बेरू खाग अरिजाल तो सनूर कलीपोरा यो अक फीटर अक 33,000 अत चलान अकिस जाए फाल्ट सोरे इलाक बेहान पे यपर छल किन छल इसगंदरपोरा फीटर नान बेरू रिसीविंग स्टेशन पे रटसन 50 ट्रांसफार्मर मगर ये मूल जंपर जान ब्योर छन शामस और हेकान कहन तर तौर पे क्या आर मन पोल लगित 1961 मज आये अरेक्शन पत आय तम काम कर नई ट्रांसफार्मर लग आज तान आव न बाकी रिपेयरमेंट हुत कर तार कहीं गो यह अत कोशिश करान हकीकतन चंदपोरा रिसीविंग स्टेशन सनूर कलीपोरा रिसीविंग स्टेशन वडवन रिसीविंग स्टेशन मागम बेरू खाग पंजू होर खान सबन ग्रिड स्टेशन कुने जाए ना कुने जाए होर गाम रिसीविंग स्टेशन मगर ग्रिड स्टेशन बनो ये थोक ट्रांसफार्मर खाली अत हेकान लोड तुलित ये वह लोड गम पोशान सिर्फ बीरवस गोमुत वनकस मंगत ओनमुत असम्बली मेंबर सह हेकान कर कहीं बह वन वसूख सान नत एज चीफ मिनिस्टर वक्त मगर सह वनकस हेकान कहीं कर होर जन गुलमर्गस ग पावरस कह ना बेरू यी चटन गुलमर्ग यी चटन कहीं सह रोजान तथ नित बह आब वत ये पे गोडनथ आया यह मुफ्ती सईद आया फिल्ट्रेशन प्लाट हसा दिलो तुह ये हसा रोज रिजर्व आब सह गव ओत्र लोग मंज हरद पत वंदस मज लोग डोजर कह काल छुक बाल नहित अत अड़न सह कोरुक तितर बितर यम दिवान ठेकेदारी तस पानस त्रावान चंदस कम करान कहीं
اس گو واریاہ کینٛہہ ییٚتہِ حظ واریاہ کینٛہہ تبٲہی سۄ گٔے کتھ ٲس أرۍ پانٛژن سڑک 2 لٹہِ آو ڈوزر اتھ کٔدلہٕ خٲطرٕ اننہٕ پِلر کھٔنِکھ مگر پتہٕ آو نہٕ بناونہٕ کٔدٕل کِہیٖنۍ حظ کٲم لٲجِکھ نہٕ کِہیٖنۍ سون گام چھُ پَسہِ پوٗش آمُت یہ نالے سوکھناک دوسرے سائیڈ پہ ایک سے ایم ایل اے کن ایم ایل اے چھ الگ نہ حظ اگر تراوان تہِ کینٛہہ چھِ تِم چھِ کران کٲم یِم تَمِکۍ ؤرکر یورٕ چھِ تِم چھِ تِم پننہِ جایہِ لاگان جنرل پبلک خاطر نہ کِہیٖنۍ چھُنہٕ گژھان مےٚ ؤنۍتو تُہۍ اَسہِ چھُ پگاہ حظ اِنشاء اللہ ڈی سی بڈگامس سۭتۍ یِم مسٲیل یورٕکۍ تُلٕنۍ تُہۍ کیٛاہ دِقتہٕ چھو یِم زن تُہۍ نِچوڑس منٛز چھِو یژھان ڈی سی صٲبس ونُن ڈی سی صٲبس چھِ أسۍ یژھان گۄڈنیٚتھ آب کیٛازِ زندگی چھِ پاورس کرو أسۍ کینٛہہ کیٛاہ ہیوٗ کروس اکھ سیکنڈ پاورس چھِ 3 چیٖز چھِ ضروٗریات زندگی ہٕنٛز اکھ چھِ سڑک بیٚیہِ چھُ آب بیٚیہِ چھُ پاور مگر ژٕ وٕچھ اَسہِ یِم چھِ اَسہِ 3 پویِنٹ تِتھی یُتھ نہٕ اَسہِ نہٕ آسنہٕ کھۄتہٕ چھُ نہ آسنس برابر اَسہِ دیٖتو آب مہربٲنی کٔرِتھ چھِ پرٛٮ۪تھ کٲنٛسہِ چھِ ییٚتہِ کم از کم چھِ کامبل پیشنٹ ییٚتہِ واریاہ اچھا مےٚ تہٕ آب ژھٕلہِ یِوان چھِ فالٹ سُہ حظ چھُ واریاہ دوٗر ییٚتہِ پٮ۪ٹھ ژھٕلہِ یِوان چھِ فالٹ رَژھ ژھُن پیٚوان گۄڈنیٚتھ بیٚہوان چھِ ییٚتہِ مہربٲنی کٔرِتھ اگر تُہۍ یہِ کتھ واتنٲیِو یِمن تانٮ۪تھ سون گۄڈنیٚتھ گوٚژھ اَسہِ گرٛڈ سٹیشن بنُن بیٖروَس منٛز لٲجِکھ بیٛاکھ کٲم حظ رسیٖونگ سٹیشنس أرۍ پاتھن مگر فضوٗل حالانکہِ بیٖروٗ تہِ چھُ ہیرِ بۄن چھُ یہِ ہسا یہِ ماگمس ہورٕ چھُ کھاگس سُہ اوس نہٕ ڈِزٲرو کران کینٛہہ نیوٗکھ ہور تتھ کیٛاہ وجہ چھُ یہِ کیٛازِ آو رژھ ژھٕنُن اورٕ 3 اتھ چھُ اثر رسوٗخ گژھان اتھ چھُ اثر رسوٗخ نہ حظ کتہِ اتھ چھُ اثر رسوٗخ گژھان یِم وۄنۍ ؤنۍتو تُہۍ مےٚ اَسہِ چھِ اِگنور کران پرٛٮ۪تھ رنٛگس کُلس پٮ۪ٹھ سٲری سٔمِتھ تُہٕنٛز میسیج کیٛاہ چھِ ریاست کِس گورمنٹس تہٕ ڈسٹرکٹ ایڈمنسٹریشنس بس میڈیکل ڈی سی صٲب رِکویسٹ کران اَسہِ چھُ ڈینٹل ڈاکٹر حظ ییٚتہِ ژٕ یہِ باغن سُہ ڈیوٹی دِوان حظ مگر ڈینٹل چیر چھنہٕ اَسہِ کِہینۍ گٔژھ پٲٹھۍ اَسہِ چھُنہٕ سُہ چیر چھنہٕ اَسہِ کِہینۍ ڈاکٹر حظ چھُ ایویلیبٕل اَسہِ مگر یۄس اِمِجیٹلی چھےٚ کہِ ڈینٹل حظ چھُ اَسہِ مگر چیر نہ حظ چھنہٕ کِہینۍ ڈاکٹر صٲب چھا ڈیوٹی ڈاکٹر صٲبس ڈیوٹی یِوان بہٕ چھُس پانہٕ ہیلتھس منٛز کٲم کران ایز ایس ڈی ایف اَسہِ حظ گٔے اَسہِ چھُنہٕ تنخواہ وٕچھمُتٕے وۄنۍ زانٛہہ وۄنۍ گٔے ایس ڈی ایف چھُ ناو حظ وۄنۍ گوٚو البتہ بہٕ چھُس تِمن سۭتۍ وۄتھان بیٚہوان اَمہِ کِنۍ چھِ مےٚ پتہ ڈینٹل چیر چھنہٕ اَسہِ ڈینٹل چھُ بیٚیہِ کیٛاہ دِقت چھِ اَتہِ ہسپتالس باسان تۄہہِ یُس زن ڈاکٹر ڈاکٹر چھُ آسان تٔمِس چھِ پیٚوان 2 دۄہ اَسہِ دِنۍ کھاگس حظ اتھ چھُنہٕ درجہِ آمُت وُنِس تانۍ دِنہٕ یا چھُ وٕنکیٚس تہِ اے ڈی اتھ وَنیٛا کٲنٛسہِ پٮ۪ٹھ پٔتمہِ اَسہِ ڈاکٹر شفیع اوس اَسہِ ایم ایل اے تٔمۍ وَنہِ دوٚپ یہِ چھُ پی ایس سی گوٚو نہٕ یہِ کینٛہہ یہِ چھُ وُنہِ سُے اے ڈی یہِ چھُ وُنہِ چھِ اَتھ سپلاے دِوان اے ڈی پٲٹھی 3 بیڈ تہِ چھِ اَتھ وُنہِ پی ایس سی گوٚو نہٕ ییٚتہِ وننس منٛز ووٚن یِمو ساروی یہِ چھُ پی ایس سی گوٚو نہٕ حظ یہِ کِہینۍ یہِ کوٚر نا تمہِ ساتہٕ تہِ ڈاکٹر صٲب ییٚلہِ سُہ نزدیٖک باسان اوس تٔمۍ تہِ نہ بس اعلانے ییٚتٮ۪ن ساروی کٔرۍ اعلانے ییٚتٮ۪ن کٲم کٔر نہٕ کٲنٛسے وازٕ ٲسۍ أسۍ چٮ۪وان یہِ آب پٮ۪ٹھ کَنۍ چھِنہ گاڑِ چَلان یِم گاڑِ واڑِ کوٚرانَس پَتہٕ سُہ پیٹرول چھا کِنہٕ کیٛاہ بَلاے وۄنۍ چھِ وَنان سٲری کالچَس ہے دَگ ہا کٔرٕن میادَس کَرِ نہٕ اَتھ گوٚژھ تاوُن پیٚیہِ ییٚلہِ نہٕ اوس عرض چھُ مےٚ اکھ چیٖز یُس ہسا اَسہِ بِجلی لٲن چھےٚ یہِ چھِ اَسہِ واریاہہِ پٮ۪ٹھ تران اَسہِ چھُ سہلاب آبہٕ کھن ہُران آرس اَسہِ چھِ پولٕے نِوان یِرٕ رٮ۪تہٕ وادن چھِ پیٚوان اَسہِ پاورس یہِ کپٲرۍ چھُ یِوان اَمہِ بدلہٕ اگر یِم یژھان اگر سُنوٗر کلی پورہ پٮ۪ٹھ کھٲلۍتو سیٚجہِ وَتہِ اہن حظ نوٗر چھُ جِناب ریسنگ سٹیشن اَسہِ چھُنہٕ تَتھ آر وارٕ منٛزٕ بیٚیہِ چھُ ییٚمہِ نِش اَسہِ بیٖروٗ نِش تہِ ژھوٚپ اگر أسۍ تَتہِ پٮ۪ٹھ کاہ ساس دیٛانٲیِو اللہ تعالیٰ کٔرِ یہِ یور چھُنہٕ میٖڈیا وول تہِ آمُت مگر أکِس چیٖزس کِتھ چھِ ووٹس کِتھ تمام آسان اچھا مےٚ ؤنۍتو حظ زیارت بابا نبی ریشی مُلکس منٛز چھُنہٕ یُتھ فِضا کُنہِ جایہِ تَتھ گوٚژھ اَسہِ آسُن یہِ ہُرٮ۪ر
कई तौर तथ आस्थानस तुजमस बाइट तह पन फिर वुच तम पार्क वार्क बिल्डिंग बनम हेयर बनत करे तम सात टूरिज्म डिपार्टमेंटस रिक्वेस्ट कि हसा बेहतरीन जाय अगर अत पावर आसन यह बने आइडेंटिफिकेशन मार्का सरसी यपर चूंकि तथ सदा 18 कनाल जमीन पन अगर सह यह डेवलप कर तो ये नौजवान मिले तम रोजगार यह तुहद फरमाउन सही चूंकि वनकस रटसन गामस मज यमो लुको वन पन मसाइल रात चीफ एजुकेशन ऑफिसर बडगाम और उन्होंने कहा था कि मैं हर गांव में जाती हूँ, हर स्कूल में जाती हूँ और जो डीसी साहिबा है अक्सर लोग कहते हैं कि काफ़ी डेडिकेटेड है। हमने कल एग्जामों के साथ बात की, दूसरे एससीज के साथ बात की। हम ये उम्मीद करेंगे कि जो हमारी डिस्ट्रिक्ट एडमिनिस्ट्रेशन है, जो ऑफिसर साहिबान है, वो अपनी कुर्सियों को कुछ देर के लिए छोड़ें और इन अंदरून इलाकों में आए, यहाँ के लोगों से मिले, इनके मुश्किलात देखें और उन्हें अजाला करने की कोशिश करें जितना उनके हद्दी अख्तियार में होगा। और अगर ऐसा कोई चीज़ है जो उनकी कॉम्पिटेंस में नहीं है, हायर अथॉरिटीज़ को लिखें ताकि वो इनके इन मुश्किलात को दूर करें। अगर अवाम खुश है तो मुल्क खुश है, अगर अवाम ही खुश नहीं है, न मुल्क खुश है, न कोई सियासी लीडर खुश है। सैयद नारबली रटसुन।